امام حسن عسکری چھُ باقیو امامو نِش واریاہ ڈِفرنٹ۔ 2 وُہُر اوس امام حسن عسکری ییٚلہِ مٲلِس سۭتۍ آو، ووت سامرا، پتہٕ گُزٲرٕن زندگی أتی۔ یہِ چھُ سُہ وٲحد امام ییٚمۍ نہٕ حج کوٚرمُتُے چھُ۔ گۄڈٕنِکِس امامس پٮ۪ٹھٕ بٔہمِس امامس تام چھُ ساروے امامو حج کوٚرمُت، فقط أکۍ امامن، سُہ گوٚو امام حسنہِ۔ أمۍ چھُنہٕ حج کوٚرمُت، ظٲہرن چھُنہٕ أمۍ حج کوٚرمُت زٕہٕنۍ تہِ۔ کیٛازِ؟ أمۍ کیٛازِ چھُنہٕ حج کوٚرمُت؟ أمِس دیُتُکھ نہٕ سُہ موقعے حج کرنس۔ 22 وُہُر اوس امام حسن عسکری، بابا آس شہید کرنہٕ حضرت امام علی نقی علیہ السلام، دٔہِم امام۔ 22 وُہرِس رٔٹٕن امامت، 6 ؤرین کٔرٕن امامت۔ چھا ٹھیٖک؟ یِمن 6 ؤرین منٛز اوس 3 ؤرین زندانس منٛز، 3 ؤرین آو گرس منٛز قٲد کرنہٕ۔ یُس امام نہٕ، ییٚمۍ نہٕ شیعو وُچھمُتُے چھُ زانٛہہ بُتھِ، شیعو چھُنہٕ امام حسن عسکری بُتھِ وُچھمُتُے زانٛہہ، اکثر شیعو وُچھ نہٕ۔ تیٚلہِ کِتھ پٲٹھۍ کٔر أمۍ امامت؟ گۄڈٕ کرو أسۍ یہِ مسلہٕ واضح کہِ امام حسن عسکری علیہ الصلوۃ والسلامن ییٚلہِ نہٕ شیعہ ٲسۍ سمکھٲنی امامس، تیٚلہِ کِتھ پٲٹھۍ اوس امام امامت کران؟ شیعہ کِتھ پٲٹھۍ ٲسۍ پیغام رٹان حضرت امام حسن عسکری علیہ السلامس نِش؟ طریٖقہ کار کیٛاہ اوس امامتُک؟ طریٖقہ کار کیٛاہ اوس؟ امام رضاہس پتہٕ بنی عباسیو کٔر چال اکھ، دوٚپُکھ، أسۍ چھِ کران غلط، أسۍ چھِ امامن دِوان شیعن سمکھنہٕ، شیعہ چھِ بنان مضبوٗط۔ وۄنۍ کرو أسۍ نٔو سٹریٹجی اپناوو، امامس دِمو نہٕ کٲنٛسہِ شیعس سۭتۍ مُلاقات کرنَے۔ نٔیمِس امام سٕنٛدِ پٮ۪ٹھے لوگُکھ یِمو چارُن۔ نٔیِم امامس توٚر فکرِ امام محمد تقی علیہ السلامس کہِ اسہِ دِن نہٕ وۄنۍ شیعن سمکھن زٕہٕنۍ تہِ۔ تِمو بنٲے گامہٕ پتہٕ گامہٕ، شہر پتہٕ شہر، علاقہٕ پتہٕ علاقہٕ وکیٖل پنٕنۍ۔ تِم ٲسۍ نہٕ معموٗلی وکیٖل کینٛہہ، تِم ٲسۍ نُمایندٕ امامن ہٕنٛدۍ، تِم ٲسۍ بٔڑۍ فقیٖہ، بٔڑۍ عٲلِم، بٔڑۍ مُجتہد۔ یہِ کٔر نٔیِم امامن کٲم۔ دٔہِم امامن پکنٲو یہِ کٲم برونٛہہ کُن۔ یِم مُختٔلِف علاقن ہٕنٛدۍ وکیٖل ٲسۍ نا، یِمن ٲسۍ پٲغام دِوان، تِم وکیٖل ٲسۍ گژھان شیعن بوزناوان یہِ پٲغام امام سُنٛد۔ کٔہمِس امامس دیُتُکھ نہٕ نٮ۪برٕے نیرنہٕ۔ پتہٕ ٲسۍ مُختٔلِف بیس بدلٲیِتھ، شکلہٕ بدلٲیِتھ وکیٖل یِوان، واتان ٲسۍ سامرا، سمکھان ٲسۍ کٔہمِس امامس ژوٗرِ ژوٗرِ۔ پتہٕ ٲسۍ شیعن ہٕنٛدۍ نامہٕ انان، امام اوس تِمن نامن جواب لیکھان۔ یہِ چھِ کٲم کٔرمٕژ امام حسنہِ، زبردست سخت تریٖن کٲم۔ بیٚیہِ امام حسن عسکری ٲسۍ زٕ غۄلام گرِ، أکِس اوس ناو عقیٖد، بیٚکِس اوس ناو ابو الادیان۔ أکِس اوس ناو عقیٖد، بیٚکِس ناو ابو الادیان۔ یِم زٕ ٲسۍ تِم نفر، یِم ٲسۍ نیٚبرٕ کَنۍ یِوان سڑکہِ پٮ۪ٹھ اِستاد۔ یِمن زن ٲس بۄے یِوان، ہُہ چھُ امام سُنٛد شیعہ۔ أتھۍ سۭتۍ ٲسۍ اِشارٕ ہاوان، وَلہٕ یَپٲرۍ، دِوان ٲسۍ امام سٕنٛدِ طرفہٕ نامہٕ۔ یہِ چھِ یِمو کٲم کٔرمٕژ۔ کانٛہہ ؤکیٖل یی ہے دوٗرِ پٮ۪ٹھ، مداین پٮ۪ٹھ یی ہے کانٛہہ، مصرٕ پٮ۪ٹھ یی ہے کانٛہہ، تِم ٲسۍ سمکھان یِمنٕے دۄن غۄلامن۔ امامس ٲسۍ نہٕ ہٮ۪کان سمکھِتھ، کیٛازِ امام اوس 6 ؤرین اریسٹ، 3 ؤرین اوس زندانس منٛز، 3 ؤرین اوس ہاؤس اریسٹ۔ یُتھ امام چھُنہٕ کٕہٕنۍ اوسمُت۔ یعنی یِمو 10 امامو، 12 امامو منٛز چھُ یہِ وٲحد اکھ امامہ اکھ، ییٚمۍ جیتے جی چھُ زندانٕے کوٚڑمُت۔ تہٕ گرے آو پتہٕ مارنہٕ تہِ، گرے آو شہید تہِ کرنہٕ۔ یہِ۔